تُہۍ چھُو نا وٕچھان وٕنکیٚس کیاہ دٔلیٖل چھِ. أسۍ چھِ بَسان وٕنکیٚنَس أکِس صحت اَفزا مُقامَس اَندَر. تَمام دُنیا چھُ وۄتھنِتھ یِوان, کوکُن چھُ یِوان. مےٚ کُن چھُو حظ سٲری گُلمرگ نہٕ یَتھ علاقَس منٛز چھا حظ وۄنۍ روٗد نہٕ گُلمرگٕے یوت سُے یوت مہٕ کھٲلِن کٔشارٮ۪ن کینٛہہ, وۄنۍ چھِ اَسہِ دٔچھِنۍ کھووُر تہِ آسان چھِ. اور اَتھ سۭتۍ یِم اَسہِ سایڈ اِفیٚکٹٕس چھِنہ سانٮ۪ن بَچَن پٮ۪ٹھ پیٚوان, یِم پریشٲنی کَر گژھنو تۄہہِ یِمَن بَچَن ہٕنٛز دوٗر؟ تۄہہِ کیاہ باسان چون بَچہٕ کَر بَنہِ باہ حیا, سٲنۍ یِم اولاد کَر بَنہِ, سون یہِ جوان کَر بَنہِ باہ حیا, أمِس کَر یی حیا ییٚمہِ ساتہٕ یہِ یِمَن مجٲلِسَن منٛز یی, ییٚمہِ ساتہٕ یِتھٮ۪ن محفِلَن اَندَر یی. اَدٕ کُس تہِ عالمِ دیٖن یِم اَسہِ الحمدُاللہ یُس تہِ اَسہِ یور یِوان چھِ تِم چھِ آسان سٔٹِفایڈ عالمِ دیٖن الحمدُاللہ, تِمَن نِش چھِ آسان پیورٮ۪سٹ فارم آف دِ اِسلام الحمدُاللہ. وٕنکیٚنَس چھِ أسۍ پریشان, سٲنۍ بَچہِ چھِ وٕنکیٚنَس اَکثر سایڈ اِفیٚکٹ کینٛہہ حالات یِمَن یِمَن ہٕنٛدۍ مُتٲثر گٔمٕتۍ, یِم چھِ ڈرٛگٕس چٮ۪وان کَران چھِ حظ. اَسہِ چھِ پریشان, وَتَن پٮ۪ٹھ چھِ آسان پیٚمٕتۍ, ژیٖرۍ نیٖرِو اگر اللہ تعالیٰ بَچٲے وٕنکیٚس تہِ پٔکِو نا وَتہِ وَتہِ اللہ تعالیٰ مہٕ ہٲینو, مگر اگر تُہۍ وٕچھِو نا نالَن منٛز دۄبَن منٛز چھِ آسان سٲنۍ جوان وٕنکیٚنَس دُہ چٮ۪وان چھِ حظ. یعنی اَکھ نارمَل اِنسان چھُ دَپان ہے یِمَن ہا کھیٚیہِ ہاپُت, مگر تِمَن چھُ آسان تٔمِس آو دُہ تَتہِ کوٚرمُت, تَتہِ چھُ باسان ہاپتَس تہِ گژھان گنٛڈٕ کیٛاہ گژھان. یہِ پریشٲنی کَر گژھِ سٲنِس اُمَتَس دوٗر, سٲنِس قومَس کَر گژھِ پریشٲنی دوٗر, یَتھ صحت اَفزا مقامَس منٛز کَر گژھِ یہِ دُہ دوٗر ییٚلہِ تُہۍ یِمَن پروگرامَن سۭتۍ روٗزِو. توحیٖد خٲطرٕ ییٖژ سختی یِیو دُنیاہَس اَندَر تیوٗت چھُو آرام تَتہِ, اور توحیٖد خٲطرٕ یِیو دُنیاہَس منٛز سختی. اَکھ اِنسان گژھِ پَنُن حق پَرزناوُن تمہِ ساتَن ییٚمہِ ساتَن تٔمِس تَمام بِدٲتی لُکھ خواہِشاتہِ نفسِیاتَن ہٕنٛدۍ خواہِشاتہِ نفسَن ہٕنٛدۍ پیروکار لُکھ ییٖژاہ تٔمِس پٮ۪ٹھ قدغن کَرَن, تٔمِس بین لاگَن, تٔمِس پریشان کَرَن, تٔمِس وۄتہٕ کون کَرَن. یہِ چھُ سُلیمان روحیلی, شیخ سُلیمان روحیلی حفیظہ اللہ فرماوان, دَپان سُہ گژھِ سَمجھُن تیوٗت کہِ بہٕ چھُس یوٗتاہ حقَس پٮ۪ٹھ. یِم مسجِد ہِنٛدۍ افراد, یَتھ مسجِد سۭتۍ مُنسلِک افراد, یِم بٔستی ہِنٛدۍ افراد تہٕ یَتھ أنٛدۍ پٔکۍ علاقَس منٛز روزَن وٲلۍ تِم افراد یِمو وِزِ اَنتھک کوٗشِش کٔرِتھ اَسہِ برونٛہہ کَنہِ اَکھ پَلیٹفارم اَکھ کوٚر کھڑا, ییٚتنَس أسۍ وٕنکیٚنَس بَڑٕ فخرٕ سان بَڑٕ وَلوَل تہٕ جوشہٕ سان چھِ یِوان تہٕ اللہ تعالیٰ سُنٛد کلام قال اللہ و قال الرسول صلی اللہ علیہ وسلم چھُ لُکَن بوزناوان. یہِ ذِمہٕ دٲری تھٲو اَسہِ اللہ تعالیٰ ہَن ہَٹہِ تہٕ مَٹہِ کہِ ییٖتِس کالَس تُہۍ دُنیاہَس اَندَر ٲسِو وَلتَکُم مِنکُم اُمَّتُن یَدعوٗن اِلی الخیر, اَکھ جماعت چھِ ضروٗری قوم کہِ بقا خٲطرٕ, اَمہِ کہِ کِردار یُس زَن اَمیُک کِردار آسہِ اَتھ کِردارَس اَندَر اِصلاح خٲطرٕ چھِ اَکھ جماعت ضروٗری بَکار یِم لُکَن تانۍ آسَن اللہ تعالیٰ سُنٛد دیٖن واتناوان تٔتھۍ شَکلہِ اَندَر یَتھ شَکلہِ اَندَر اَسہِ منٛز ترٛوو یہِ رسوٗلِ اکرم صلی اللہ علیہ وسلمو. بہرحال یَتھ جماعتَس تہِ چھُ اَمہِ رَنٛگہٕ واریاہ اِمتِیازات خصوٗصیات یَتھ سۭتۍ أسۍ مُنسلِک چھِ, اور اَسہِ پَزِ سارنٕے یَتھ سۭتۍ مُنسلِک روزُن. دروٗد السلام ٲسِن رسول رحمت صلی اللہ علیہ وسلمَن پٮ۪ٹھ. اللہ تعالیٰ روزِن راضی صحابہ کِرام رِضوان اللہ علیہم اجمعیٖنَن, بُزرگانہِ دیٖنَن, اولیاء کِرامَن تہِ ؤلِن پنٛنِس رحمتَس اَندَر. یَتھ مجلِس اَندَر موٗجوٗد صدرِ ضِلعہ یِمَن مےٚ ٲدۍ فون پیوٚو کَرُن تُہۍ ہیٚکِو حظ یِتھ, اور یِمو چھِ یَتھ مسجِد منٛز کٲفی خدمت تہِ کٔرمٕژ, یَتھ علاقَس منٛز کٲفی خدمت کٔرمٕژ. یِمہٕ اِہِنٛدۍ ساتھی یِمو چھُ اَکھ عظیٖم قۄربٲنی یَتھ علاقَس اَندَر دِژمٕژ. اَکثر چھِ ٲسۍ اَسہِ تِم لۄکٕٹۍ جوان یِمَن نہٕ یِمَن بُزرگَن ہُنٛد تعارُف چھُ, تہٕ تَوَے چھِ أسۍ کُنہِ کُنہِ ساتَن دِوان ییٚتنَس یِمَن جایَن یہِ اَکھ اِشارٕ اَکھ, تاکہِ تُہۍ روٗزِو پنٛنٮ۪ن اَسلافَن سۭتۍ, پنٛنٮ۪ن بُزرگَن سۭتۍ روزو أسۍ جُڑِتھ, اور أسۍ روزو ہمیشہِ لُکَن یہِ کَتھ باوان کہِ ییٚمہِ چَمنہٕ خٲطرٕ چھِ اَسہِ واریاہ محنت پیٚمٕژ کَرٕنۍ سانٮ۪ن بُزرگَن, سانٮ۪ن اَسلافَن, اور تِم ٲسۍزیوکھ ہمیشہِ یاد تھاوان پنٛنٮ۪ن دُعاہَن اَندَر. اللہ تعالیٰ کٔرِنۍ تِمَن سارنٕے مغفوٗر مرحوٗم. ییٚمہِ علاقُک اَکھ عظیٖم سپوٗت محترم و مُکرم سید
محمد مقبول غیلانی رحمہ اللہ تعالی و غفرہ یمو زن کافی محنت کرمز علاقہ چیز داستان اس ونان بہرحال مے کر ابتدا اندر اخ آیہ کریمہ تلاوت والذین جاہدوا فینا لنہدینہم سبلنا مے چھ تقریر کرن کی اچھ سری آمت آز بت تی سری آمت آز پنس اکس عالم دین ست نسن لول ورنی بوزنی تو انشاء اللہ بہ روز زیادہ حل تہ درمیان کی تہ تم درمیان کی بہ کر صرف اخ عرض داش آیہ کریمس کر بہ ترجم والذین جاہدوا فینا لنہدینہم سبلنا اللہ تعالیٰ فرماوان یم محنت اس مز کران یم سانہ وتہ مز محنت کران اس ضرور تم پن وت ہاوان یہ کت مے ون ازکس تس جوانس تس ماج بین تس کور تس بزرگس یس ونان چلتا ہوں تھوڑی دیر ہر تیز رو کے ساتھ پہچانتا نہیں ہوں ابھی تک رہبر کو میں چونکہ آج پریت کان شخص مائکی پہ کھوت بروہ کر رٹن کیمرہ ہن اور لکن آسا پن حساب پن نظریات پن فلسفہ پن کلام پن طرز تکلم پن یہ کیسا تمس ٹیلنٹ تھی بروہ کھین باوان اور اکثر اخ انسان اتس دھوکہ کھوان سانہ یم اجتماع مقصد سانہ یم جماعت مقصد اس سہ کہ لکھ یم زن عام طور ڈریل گمت تم وت نش تم کت نش اس کت اس من تر رسول کریم صلی اللہ علیہ وسلم یت گارنٹی دن یت ضمانت دن اور لکن سی سات کرانا گفتگو کن سات یہ عجیب کلام اور کران یہ جیر تلان اور یم سات یہ کت کران یعنی ام سز نظر توتان امس اند بور لگان ات کت بہت پہ کر شروع مے کت لگہ مان کت کت اصلی بنیاد تاز یہ پریت کن فیس بکس پہ عام ونکنس ان چیزن ہند شکار گومت توے اللہ تعالیٰ اس بار بار قرآن کریمس من یہ دعوت دیوان تھی کرو محنت مان وت من گو ون کا انسان ہے سی اچھا ہم کون بیاکھ ہم کون بیاکھ ہم کون بیاکھ سی مسجد مزے ہاں اللہ تعالیٰ کیاز کر اس یہ تم کیاز فرمو من الظلمات الى النور ان گٹو مز ترویت یو اکس نورس کن انوار کیاز بن ات مز اخ دعوت ات آیہ کریمس مز دعوت اخ من الظلمات یعنی یم زن وت ظلمات اور تھی یو اکس وت کن اس وت ہت آو رسول کریم صلی اللہ علیہ وسلم اور یہ ہچو تتھے پڑھ پہ صحابہ کرام رضوان اللہ علیہم اجمعین ہچ اتھ پہ تم گئی کامیاب تھی گھو تھی زمانس تھی کن تھی بھرو تری ہت وہر چور ہت وہر اٹھ شیت وہر آج ساڑ ژودہ شیت وہر پتہ کان انسان یہ تھی پن نظریہ ہت پن ذاتی خیالات ہت مے تورمت اتھ پہ فکر مین ایسا سمجھائے تھی مہ کرو تس پہ اعتبار تھی کرو اعتبار تم پہ پہ اعتبار رسول رحمت صلی اللہ علیہ وسلم کور یمن پہ اعتبار رب کائنات کور تو ثرن رسول کریم صلی اللہ علیہ وسلم ساتھی تمو کت پہ سمجھ دین تکنی یو ان شاء اللہ اللہ تعالیٰ کرے کامیاب والذین جاہدوا فینا لنہدینہم سبلنا دون ترین منٹن مز کر بات علامہ ابن القیم الجوزیہ رحمۃ اللہ علیہ ون ات آیہ کریم کے شرحس اندر دوان انسان سنز کوشش گژھ آسنی گۄڈنیتھ مجاہدتہا علی تعلم الہدا و دین الحق انسان سنز گۄڈنچ کوشش گژھ آسنی کہ یہ گژھ ہدایت ہیچھن ہدایت چھن تالو وسان ہنگ منگ ہدایت چھ ہیچھن سن اسلاف اس ونا ہدایت ہیچھو اور ہدایت میل نہ تہ گھر بہت ہدایت میل نہ تہ یہ تھی پن کاربار مز تھی پن عام پن معمولات زندگی گزاران تھی دبو اس پن جائیں نہ بس مولویو نش ٹھیک بس امو نش ٹھیک بس سارے نش بس پان سیود پن پہ پکان نہ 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 تعلم الہدا و دین الحق دین ہیچو مگر کس حق وول دین ہیچو یہ دعوت اور انسان سن کوشش گھر سیر عالم نبلاس مز ات سن زیر ات کت ستن کت اخ فرماوان علامہ امام زہبی رحمۃ اللہ علیہ چھ انمت اخ کت سیر عالم النبلاء اندر دبان علم گچ علم ہسا چھ دنیا اس من پانچ قسم یم سا بہ ون تہ
تہ گژھِ پانے ترُن فکرِ اَسہِ کیاہ چھُ کرُن. سون فٲیدٕ کتھ منٛز چھُ؟ سٲنِس جوانس کتھ منٛز چھُ فٲیدٕ؟ سٲنِس پرٛٮ۪تھ کٲنٛسہِ یُس ہدایتُک طلب گار آسہِ أمِس کتھ منٛز چھُ فٲیدٕ؟ گۄڈنِچ کتھ فرمو علم ہوا حیات الدیٖن. اکھ علم چھُ سُہ یُس دیٖنٕچ زندگی چھِ یتھ پٮ۪ٹھ أسۍ یِتھ پٲٹھۍ زِندٕ سٲری چھِ حظ. اللہ تعالیٰ ہن چھِ أسۍ گٔنٛزرٲومٕتۍ سٲری مردٕ قرآنِ کٔریٖمس اندر. ییٚمہِ ساتہٕ صحابہ ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ دیٖن گوٚو نٲزِل، رۄبہِ کایناتن فرمو افمن کانا میتن فاحینا، یا رسول اللہ صلی اللہ علیہ وسلم یِم حظ ٲسۍ سٲری مردٕ، اسہِ کٔرۍ یِم زِندٕ. کمہِ سۭتۍ کٔرِن زِندٕ؟ دیٖنہِ اسلامہٕ سۭتۍ. فرموُن علم ہوا حیات الدیٖن، اکھ علم یُس زن دیٖنٕچ زندگی چھِ سُہ گوٚو توحید. سُہ گوٚو توحید. کیاہ گوٚو توحید؟ توحیٖد خٲطرٕ ییٖژ سختی یِیو دُنیاہَس اَندر تیوٗت چھُو آرام تَتہِ، اور توحیٖد خٲطرٕ یِیو دُنیاہَس منٛز سختی. اکھ اِنسان گژھِ پَنُن حق پَرزناوُن تمہِ ساتہٕ ییٚمہِ ساتہٕ تٔمِس تَمام بِدٲتی لُکھ خواہِشاتہِ نفسِیاتَن ہٕنٛدۍ خواہِشاتہِ نفسَن ہٕنٛدۍ پیروکار لُکھ ییٖژاہ تٔمِس پٮ۪ٹھ قدغن کَرَن، تٔمِس بین لاگَن، تٔمِس پریشان کَرَن، تٔمِس وۄتہٕ کون کَرَن. یہِ چھُ شیخ سُلیمان روحیلی حفیظہ اللہ فرماوان، دَپان سُہ گژھِ سَمجھُن تیوٗت کہِ بہٕ چھُس تیوٗتاہ حقَس پٮ۪ٹھ. دوٚیِم علم کُس گژھِ ہیٚچھُن؟ علم ہوا قوت الدیٖن. بیٛاکھ علم کوٚرُکھ بیان یُس زَن دیٖنُک غذا چھُ، تَمے خٲطرٕ چھِ أسۍ جمع گٔمٕتۍ. مےٚ چھُنہٕ واز، مےٚ چھِ اِفتِتٲحی کلمات. علم ہوا قوت الدیٖن، یَتھ زِندٕ روزنہٕ خٲطرٕ یُس اَسہِ ضروٗرت چھَنہ غذا، وَہُوَ الْعِزَّتُ وَالذِّكْر. سُہ گوٚو واز پَرُن، واز بوزُن، نصیٖحت کَرٕنۍ، نصیٖحت بوزٕنۍ. اور سُے چھُ ییٚمہِ پروگرامُک مقصد اِنشاء اللہ. یُس تۄہہِ اللہ تعالیٰ ہن توحیٖد کہِ نوٗرٕ سۭتۍ چھُنو با برکت بَنٲومٕتۍ، مُنور بَنٲومٕتۍ. اللہ تعالیٰ کٔرِن اَسہِ اَتھ توحیٖدَس اَندَر برکت، اور اَسہِ تھٲیِن اللہ تعالیٰ ہمیشہٕ توحیٖدَس پٮ۪ٹھ قٲیِم تہٕ دٲیِم. اَتھ چھو ضروٗرت ییٚمہِ وازٕچ، یِمن مجلسن منٛز ٲسۍ زیو یِوان. چوٗنٛکہِ تۄہہِ چھِ پَتہ حالاتَن ہُنٛد، حالات حاضرات کیٛاہ چھِ، تمہِ پَتہٕ تہِ چھِ أسۍ کَران الحمدُاللہ یِم پروگرامات، اور یَتھ اَندَر چھِ ییٚمہِ اللہ تعالیٰ سٕنٛدِ مخلوٗق خٲطرٕ اِنشاء اللہ فٲیدٕ. ہمیشہِ ٲسۍ زیو یِوان، پَنٕنۍ اولاد ٲسۍ زیو کَنان، پَنٕنۍ بَچہِ ٲسۍ زیو کَنان. تُہۍ چھُو نہ وٕچھان وٕنکیٚس کیاہ دٔلیٖل چھِ؟ أسۍ چھِ بَسان وٕنکیٚنَس أکِس صحت اَفزا مُقامَس اَندَر، تَمام دُنیا چھُ وۄتلِتھ یِوان، کوکُن چھُ یِوان. مےٚ کُن چھُ حظ سٲری گُلمرگ نہٕ یَتھ علاقَس منٛز چھا حظ؟ وۄنۍ روٗد نہٕ گُلمرگٕے یوت سُے یوت نہٕ کھٲلیُن کٔشارٮ۪ن کینٛہہ، وۄنۍ چھِ أسۍ دٔچھِنۍ کھووٕرۍ تہِ آسان چھِ حظ. اور اَتھ سۭتۍ یِم اَسہِ سایڈ اِفیکٹٕس چھِنہ سانٮ۪ن بَچَن پٮ۪ٹھ پٮ۪وان، یِم پریشٲنی کَر گژھنو تۄہہِ یِمَن بَچَن ہٕنٛز دوٗر؟ تۄہہِ کیٛاہ باسان چون بَچہٕ کَر بَنہِ با حیا؟ سٲنۍ یِم اولاد کَر بَنہِ، سون یہِ جوان کَر بَنہِ با حیا؟ أمِس کَر یی حیا ییٚمہِ ساتہٕ یِمَن مجٲلِسَن منٛز یی، ییٚمہِ ساتہٕ یِتھٮ۪ن محفِلَن اَندَر یی؟ اَدٕ کُس تہِ عالمِ دیٖن یِم اَسہِ الحمدُاللہ یُس تہِ اَسہِ یور یِوان چھِ تِم چھِ آسان سٔٹِفایڈ عالمِ دیٖن الحمدُاللہ، تِمَن نِش چھِ آسان پیورٮ۪سٹ فارم آف دِ اِسلام الحمدُاللہ. وٕنکیٚنَس چھِ أسۍ پریشان، سٲنۍ بَچہِ چھِ وٕنکیٚنَس اَکثر سایڈ اِفیکٹ کہِ حالات یِمَن یِمَن ہٕنٛدۍ مُتٲثر گٔمٕتۍ، یِم چھِ ڈرٛگٕس کَران چھِ حظ. اَسہِ چھِ پریشان، وَتَن پٮ۪ٹھ چھِ آسان پیٚمٕتۍ، ژیٖرۍ نیٖرِو اگر اللہ تعالیٰ بَچٲے وٕنکیٚس تہِ پٔکِو نا وَتہِ وَتہِ، اللہ تعالیٰ مہ ہٲینو. مگر اگر تُہۍ وٕچھِو نا نالَن منٛز، دۄبَن منٛز چھِ آسان سٲنۍ جوان وٕنکیٚنَس دُہ چٮ۪وان چھِ حظ. یعنی اَکھ نارمَل اِنسان چھُ دَپان ہے یِمَن ہا کھے ہاپُت، مگر تِمَن چھُ آسان تَمہِ حِساب دُہ تَتہِ کوٚرمُت، تَتہِ چھُ باسان ہاپتَس تہِ گژھان گَنٛڈ. کیٛاہ گژھان یہِ پریشٲنی کَر گژھِ سٲنِس اُمَتَس دوٗر، سٲنِس قومَس کَر گژھِ پریشٲنی دوٗر، یَتھ صحت اَفزا مقامَس منٛز کَر گژھِ یہِ دُہ دوٗر؟ ییٚلہِ تُہۍ یِمَن پروگرامَن سۭتۍ روٗزِو، ییٚلہِ تُہۍ اِنشاء اللہ مُنسَلِک روٗزِو، ییٚلہِ تُہۍ خاص کَر جُمعہَن ہُنٛد تبلیٖغ تہِ بوٗزِو. وازٕ چھُنہٕ اَسہِ چھُ اللہ تعالیٰ ہَن تھوٚومُت یہِ جُمہُکُے تبلیٖغ زیادٕ پَہَن، یہِ چھُ آسان اَسہِ اوکیجنٔلی مٔنٛزۍ مٔنٛزۍ چھُ آسان، تہٕ اللہ تعالیٰ دِیِن یِم تہِ بوزنُک توفیٖق. بیٛاکھ علم فرمووُکھ علم ہوا دوا الدیٖن، بیٛاکھ علم چھُ دیٖنُک دوا، سُہ گوٚو علم الفِقہ، سُہ گوٚو سَمٕج دیٖنَس منٛز کَرُن پٲدٕ، دیٖنُک سَمٕج کَرُن پانَس نِش پنٛنہِ خٲطرٕ حٲصِل. وَمَن یُرِیدِ اللّٰهُ بِهِ خَیْرًا یُفَقِّهُ فِی الدِّیٖن، یۄس دیٖنُک سَمٕج آسیو نہ صحیح دیٖنہِ حقُک سَمٕج آسیو، سُہ ٲسۍ زیو سَمجان تَتھ چھُ دٔے گوٚمُت رۄبِّ کایِنات. وَ علم ہوا داء الدیٖن، بیٛاکھ علم کوٚرُکھ بیان، ژوٗرِم چیٖز سُہ چھُ دیٖنَس اَندَر بٮ۪مٲرۍ. سُہ کیٛاہ گٔیہِ؟ سُہ گٔیہِ علم الکلام، فلسفہٕ، پرٛٮ۪ژھٕ. أسۍ چھِ کٲشِر پٲٹھۍ تِمن پرٛٮ۪ژھٕ وَنان. کیاہ وَنان کٲشرِس؟ ییٚلہِ نہٕ کِہیٖنۍ آو دوٚپُن عٲلِم پوٚو مےٚ ٹھس ٹھوٚس ٹھِس سۭتۍ پَتھر. کیاہ پووُم؟
پرٮ۪ژو سۭتۍ یِتھ پٲٹھۍ عام طور چھُ ییٚتہِ گوٚمُت ییٚتہِ چھُ اکھ قوما اکھ تِم ٲسۍ برونٛٹھ تُلان بٔڑۍ بٔڑۍ ٹیپ رِکاڈر تہٕ ٲسۍ راتَس محفِل مَناوان پَتہٕ ٲسۍ آسان تَتہِ بدلٕے فلسف وَنان علمہِ کلام وَنان چھُنہٕ مےٚ چھُنہٕ ٹایم کِہیٖنۍ نَتہٕ کَرٕ ہا بہٕ اَتھ کَتھِ ٲس واریاہ ضروٗری وضاحت کَرٕنۍ کیازِ اَکثر چھِ لُکھ اَمہِ چیٖزٕکۍ شِکار گٔمٕتۍ بیاکھ فرمووُکھ علم ہوا ہلاک الدیٖن بیاکھ علم ییٚمہِ اِنسانن حٲصِل کوٚر سُہ گوٚو ہلاک فرمووُکھ سُہ کُس حظ علم گوٚو فرمووُکھ سُہ گوٚو سُہ علم کہِ أسۍ یِم زَن سٲنۍ پَتھ کُن علمایہِ کِرام بُزرگانہِ دیٖن چھِ یِہنٛزٕ غلطی کَڑو لُکن منٛز نَنہِ یِہنٛدٮ۪ن عزتن پٮ۪ٹھ کَرو حملہٕ یُس مولوی یُس اِنسان اَمہِ قٕسمُک علم پَرِ ییٚتہِ چھُ واریاہو وٕنکیٚنَس ہیوٚچھمُت تِم چھِ بالا اپارکٮ۪ن ہُنٛد بوزان تِمن چھُ اللہ تعالیٰ ہن کھجل زدی تَتہِ تہِ چھِ تِمن یِوان کرنہٕ تِمن چھِ تَتہِ پریشان یِوان کرنہٕ اور تِمو چھُ اکھ اُمتُک اکھ بوٚڑ حِصہٕ پریشان کوٚرمُت اور تِم چھِ گۄڈٕنیٚتھٕے ساروی کھۄتہٕ بوٚڑ بار صحابن کہِ پٮ۪ٹھ تُلان کَتھٕ تِم چھِ تُلان بُزرگانہِ دیٖن اَیمہ اِزامن پٮ۪ٹھ کَتھٕ سانٮ۪ن اسلافن پٮ۪ٹھ کَتھٕ پَنٕنٮ۪ن اسلافن پٮ۪ٹھ تہِ کَتھٕ تہٕ بہرحال یُس یُتھ علم ہیٚچھنہِ درٛاو نہ تٔمۍ کوٚر پَنُن پان تہِ ہلاک تٔمِس اَندر گوٚو دیٖن سورُے ہلاک اَسہِ کٔرِن اللہ تعالیٰ یٲری اَسہِ دِیِن اللہ تعالیٰ تھٲیِن اَسہِ سیجہِ وَتہِ پٮ۪ٹھ اَسہِ تھٲیِن اللہ تعالیٰ پنٕنہِ علمایہِ حقن ہُنٛد ساتھ کٔرِن اَسہِ نصیٖب اَسہِ کٔرِن اللہ تعالیٰ ہمیشہٕ یہِ زبان سٲنۍ گٔژھِن استعمال سٲنۍ یِم گوش گٔژھِن استعمال حق وَننہٕ خٲطرٕ اور حق بوزنہٕ خٲطرٕ یہِ چھُ ساروی کھۄتہٕ بوٚڑ بار دۄیہِ خٲر اِنشاء اللہ اللہ تعالیٰ تھٲیِن سا اَسہِ سارنٕے صحتہٕ سلامت وۄنۍ یِن اَسہِ تۄہہِ برونٛہہ کَنہِ اِنشاء اللہ بُلاوُن ییٚتنَسَن مۄخصر کٔرۍ مےٚ اِبتِدٲیی کلمات کینٛہہ أسۍ چھِ شُکُر گُزار تۄہہِ سارنٕے ہِنٛدۍ أتھۍ منٛز کَرو أسۍ کلمہِ تشکر تہِ تِکیٛازِ أسۍ چھِ پنٛنِس محترمَس یَژھان سٮ۪ٹھاہ ٹایم دیُن ہاں یِہُنٛد ٹایم چھُ واریاہ یعنی مےٚ ٲسۍ اوترٕ نازمہِ تبلیٖغ وَنان یِمو حظ پانٛژھ رٮ۪تھ گٔے شےٚ رٮ۪تھ گٔیہِ تِم حظ چھِ وٕنہِ ویٹِنٛگ لِسٹَس منٛز تۄہہِ کیٛاہ کوٚروُ یہِ منٛزَے کیٛاہ ووٚنُکھ مگر ؤنۍ زیو نہٕ اورٕ کینٛہہ اَسہِ کیٛاہ کوٚر منٛزَے ہاں یہِ چھُ ذالِکَ مِن فضلِ اللہ ہاں ذالِکَ مِن فضلِ اللہ الحمدُاللہ ییٚمہِ ساتہٕ تہِ اَسہِ محترم یِم اَسہِ مہمان چھِ ییٚمہِ ساتہٕ تہِ بہٕ یِمَن فون چھُس کَران یِم چھِ الحمدُاللہ ہمیشہِ عزت تھاوان یِم چھِ ہمیشہِ یَتھ قومَس اَندَر یَژھان یُن تۄہہِ نِش یَژھان یُن تہٕ اور تۄہہِ نِش تہِ چھُ اِنشاء اللہ اُمید تُہۍ بوٗزِو اور بِلخصوٗص یِم تہِ وٕچھَن کہِ ییٚمہِ علاقُک وٕنکٮ۪نَس چھِ یورٕ تھٔج کات تہِ وٕنکٮ۪نَس چھِ واریاہ کامہِ یورٕ چھِ حظ اور صحت اَفزا مقام چھُ ٹوٗرِسٹ سیٖزَن چھُ پرٛٮ۪تھ کانٛہہ سیٖزَن چھُ وٕنکٮ۪نَس سٲنِس یَتھ علاقَس آمُت وۄتلِتھ تہٕ مگر تَمہِ پَتہٕ تہِ ٲسۍ لگ بگ شیٚیہِ بَجہِ پٮ۪ٹھَے صُبح پٮ۪ٹھَے راتہٕ پٮ۪ٹھَے ٲسۍ لوٗکھ فونَن پٮ۪ٹھ سٲری ٲسۍ ییٚتہِ نَسَن یِم چھِ سٲری تۄہہِ محبت کَران تہٕ اِنشاء اللہ أسۍ تہِ چھِ تۄہہِ سۭتۍ محبت کَران تہٕ اللہ تعالیٰ پوشنٲیِن اَسہِ پَنُن یہِ محبت اَسہِ کٔرِن پنٛنہِ خٲطرٕ پانہٕ ؤنۍ بَنٲیِن اَکھ أکۍ سُنٛد محبوٗب اَکھ أکۍ سُنٛد دوس اور اللہ تعالیٰ تھٲیِن یِمَن تہِ صحت و سلامت یِمَن تہِ تھٲیِن اللہ تعالیٰ سٲنِس أمِس مہمانہِ کٔریٖم مہمانہِ عظیٖمَس أمِس تہِ تھٲیِن اللہ تعالیٰ پنٛنِس حِفظ و امانَس اَندَر صحتہِ کٲمِل کٔرِنَس عطا یِم تہِ مسٲیِل چھِ رۄبیہِ کایِنات کٔرِنَس تِمَن اَندَر حَلہِ مُشکِل اَسہِ تہِ کٔرِن سانٮ۪ن مسٲیِلَن تہِ اللہ تعالیٰ حَلہِ مُشکِل أکۍ ساتھٮ۪ن ووٚن اوٚتانٮ۪تھ موج چھَس بٮ۪مار رۄبیہِ کایِنات تٔمِس کٔرۍ زِ شِفایہِ کٲمِل عطا شِفایہِ عٲجِل کَرُس عطا بیٚیہِ تہِ چھِ ییٚتہِ صاحب کینٛہہ تِم چھِ بٮ۪مار اَڑٮ۪ن چھُ تکلیٖف زنٛگَن أڑۍ چھِ کُرسِیَن پٮ۪ٹھ بِہِتھ ہنٛگہٕ منٛگہٕ زورٕ چھِنہٕ بِہِتھ کینٛہہ تکلیٖف چھِ رۄبیہِ کایِنات کٔرِنَکھ شِفایہِ کٲمِل عطا بُزرگ چھِ اَسہِ واریاہ ییٚتہِ نَسَن تِمَن تہِ کٔرِنۍ اللہ تعالیٰ شِفایہِ عٲجِل عطا یِمَن بَچَن تھٲیِن اللہ تعالیٰ صحت و سلامت ییٚتہِ چھِ اَکثر یِم درسگٔہٕکۍ بَچہِ یِم درسگٔہٕکۍ اُستاد ییٚمہِ علاقَن درسگاہٕکۍ بَچہِ تہِ ییٚمہِ علاقَن درسگاہٕکۍ اُستاد تہِ اللہ تعالیٰ تھٲیِن یِمَن سارنٕے صحت و سلامت یِم چھِ پٔزۍ پٲٹھۍ ژُکہِ دَر ییٚمہِ علاقٕکۍ ژُکہِ دَر ییٚمہِ اُمَتٕکۍ ییٚمہِ علاقٕکۍ پٔزۍ پٲٹھۍ غمخار اور بیٚیہِ چھِ ساروی کھۄتہٕ بٔڑ بارٕ ییٚلہِ تُہۍ محنت کٔرِو یِہنٛدٮ۪ن والدینَن تہِ کَرٕ بہٕ گُزٲرِش ییٚلہِ تُہۍ محنت کٔرِو اللہ تعالیٰ کٔرِو تُہۍ دیٖنہٕ دُنیا یٲری یَتھ علاقَس چھِ ساروی کھۄتہٕ بٔڑ بارٕ برکت وللہ اگر سورُے علاقہٕ تہِ کٔرِو نہ شُکُر اللہ تعالیٰ ہَس کُن مےٚ چھُنہٕ باسان کینٛہہ ہیٚکِو نَکھٕ ؤسِتھ یَتھ علاقَس اَندَر کٔر اَسہِ بٔڑ بارٕ یٲری کٔشیٖرِ پوٗرٕ جے اینٛڈ کے یَس اَندَر گٔے پانٛژَے لٔڑکہٕ قریٖب قریٖب یِمَن زَن مدیٖنہ یوٗنیورسٹی اَندَر ایڈمِشَن گوٚو اور زٕ لٔڑکہٕ آیہِ سٲنِس علاقَس یَتھ تحصیٖل ٹنٛگمَرگَس نصیٖب اللہ تعالیٰ تھٲیِن یِمَن صحت و سلامت یِمَن واتنٲیِن یہِ علمی سفر تہِ واتنٲینَکھ اللہ تعالیٰ اَن علمہِ نافیا کٔرِنَکھ عطا یِہنٛدٮ۪ن دِلَن اَندَر تہِ کٔرِن اللہ تعالیٰ زِ علمُک نوٗر عطا اور اَمہِ پَتہٕ کٔرِن یَتھ قومَس یِم خدمت اللہ تعالیٰ کٔرِن سٲنۍ یہِ ییٚتِنَسَن یُس یہِ محنت چھِ ییٚژَن سٲنۍ یِم نُظما چھِ یِمو ییٚژَن ییٚمہِ علاقو منٛز محنت کٔر اَسہِ چھُ یعنی سیکٹری تحصیٖل تہِ ییٚتِنَسَن اَسہِ چھِ مازہامہِ علاقہٕ پٮ۪ٹھ تہِ نُظما آمٕتۍ یور پَتہٕ کَنۍ چھِ بِہِتھ مےٚ حیامُک اِشارٕ برونٛہہ کَنۍ بِہِو مگر یِمَن چھُ وللہ یَتھ علاقَس سۭتۍ تہِ محبت أمِس سٲنِس مہمانَس سۭتۍ تہِ محبت سٲری چھُو آمٕتۍ محبتہٕ سان اللہ تعالیٰ کٔرنو ییٚمہِ محفِلہِ ہُنٛد تَمامَن رٕژرَن کٔرۍ نو اللہ تعالیٰ اُمیدوار
اسادنی کرنی محفلین رسترن امیدوار شیطان روزن یہ محفل نش دور رب العالمین اسادنی تھے شیطان سی شر نش محفوظ رب العالمین مت حاضرین والدین کر مغفرت یمن گزرے مچ رب العالمین سادنی کر مغفرت ھذا وصلی اللہ تعالی علی خیر خلق محمد و علی وصحبہ اجمعین السلام علیکم ورحمۃ اللہ